بسم الله الرحمن الرحيم. وعن جابر رضي الله عنه قال: أتيت النبي صلى الله عليه وسلم وهو محتب بشملة قد وقع هدبها على قدميه. رواه أبو داود. وعن دحية بن خليفة رضي الله عنه قال: أتي النبي صلى الله عليه وسلم بقباطية فأعطاني منها قبطية فقال: اصدعها صدعين فاقطع أحدهما قميصا وأعط الآخر امرأتك تختمر به. فلما أدبر قال: وأمر امرأتك أن تجعل تحته ثوبا لا يصفها. رواه أبو داود. وعن أم سلمة رضي الله عنها أن النبي صلى الله عليه وسلم دخل عليها وهي تختمر، فقال: لية لا ليتين، لية لا ليتين. رواه أبو داود. الفصل الثالث. عن ابن عمر رضي الله عنهما قال: مررت برسول الله صلى الله عليه وسلم وفي إزاري استرخاء، فقال: يا عبد الله، ارفع إزارك، فرفعته، ثم قال: زد، فزدت، فما زلت أتحراها بعد. فقال بعض القوم: إلى أين؟ قال: إلى أنصاف الساقين. رواه مسلم. وعنه أن النبي صلى الله عليه وسلم قال: من جر ثوبه خيلاء لم ينظر الله إليه يوم القيامة. فقال أبو بكر: يا رسول الله، إزاري يسترخي إلا أن أتعاهده. فقال له رسول الله صلى الله عليه وسلم: إنك لست ممن يفعله خيلاء. رواه البخاري. وعن عكرمة رحمه الله قال: رأيت ابن عباس رضي الله عنهما يعتزر فيضع حاشية إزاره من مقدمه على ظهر قدمه ويرفع من مؤخره. قلت: لم تعتزر هذه الإزرة؟ قال: رأيت رسول الله صلى الله عليه وسلم يعتزرها. رواه أبو داود. وعن عبادة رضي الله عنه قال: قال رسول الله صلى الله عليه وسلم: عليكم بالعمائم فإنها سيماء الملائكة وأرخوها خلف ظهوركم. رواه البيهقي في شعب الإيمان. کتاب اللباس۔ لباسس اور لباس کٮ۪ن متعلقینن پٮ۪ٹھ ٲسۍ حضرت نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدۍ مختلف ارشادات أسۍ پران، اتھ کُن مسلسل واریاہو دۄہو پٮ۪ٹھ۔ حضرت نبی اکرم صلی اللہ علیہ وسلم کیُتھ لباس ٲسۍ پسند کران، لاگان کیُتھ لباس ٲسۍ، کمن لباسن پٮ۪ٹھ ٲسۍ صحابہ صٲبن ڈانٹ کران اور کمہِ لباسُک حکم ٲسۍ تِم اُمتس دِوان۔ مسلسل چھِ یِم مختلف احادیث۔ مقصود چھُ انسان کرِ اکھ انداز لباسس متعلق امہِ سۭتۍ کہ لباس کمہِ طرزُک گژھِ آسُن اور یِمن چیٖزن نِش ممانعت آیہِ کرنہٕ، تِمو نِش یی باز روزنہٕ۔ مقصود چھُ یِم احادیث مبارک پرنُک یِہوٚے۔ چنانچہ یۄس روایت وٕنکٮ۪ن گۄڈٕنِچ پٲٹھۍ حضرت جابر رضی اللہ عنہ فرماوان، اکہِ دۄہ حضرت نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدِ اکھ بیہنُک انداز اکھ، صحابہ صٲب ٲسۍ یِم سٲری واقعات حالات نقل کران، کیازِ لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ نبی علیہ الصلوۃ والسلامن ہٕنٛدِس مبارک ذاتس منٛز چھُ تُہنٛدِ خٲطرٕ بہتریٖن نموٗنہٕ، اکھ رُت نموٗنہٕ زندگی گُزارنُک، ییٚمہِ سۭتۍ رٲضۍ گژھِ خداے تہٕ خداے سُنٛد رسول صلی اللہ علیہ وسلم۔ تَمیُک بہتریٖن نموٗنہٕ اور طریٖقہٕ اوس حضرت نبی علیہ الصلوۃ والسلام۔ جابر رضی اللہ عنہ فرمان، بہٕ آوُس اَکہِ دۄہ حضرت نبی اکرم صلی اللہ علیہ وسلمن ہٕنٛدِس خدمتس منٛز۔ تو مےٚ وٕچھ تِم، وهو محتبٍ بشملة، تِم وٕچھ مےٚ حالتِ احتباہس منٛز بِہِتھ۔ سُہ یَتھ وَنیو مےٚ اُردو پٲٹھۍ گھونٹ مار کر بیٹھنا۔ مگر ژادرِ مُبارکہٕ سۭتۍ بِہِتھ تِتھ کٔنۍ۔ قد وقع حدبها على قدميه۔ امہِ ژادرِ مُبارکٕکۍ یِم داوٕ پیٚمژٕ نبی علیہ الصلوۃ والسلامن ہٕنٛدٮ۪ن قدمِ مُبارکن پٮ۪ٹھ۔ اگر تۄہہِ مفلر کٲنٛسہِ چھُو، یعنی نبی علیہ الصلوۃ والسلام ٲسۍ امہِ ساتہٕ یِتھ کٔنۍ تشریف فرما، یہِ اوسُکھ تھوٚمُت یِتھ کٔنۍ، یہِ اوس چھُ زیٖٹھٕے پہن، یِتھ کٔنۍ ٲسۍ تشریف فرما۔ یِم ٲسۍ چوٗنٛکہِ یِم دَچھِ، ہاں، بَجہِ پہن، یِم ٲسۍ یورٕ پٮ۪ٹھ کَتھ پٮ۪ٹھ؟ پایہِ مُبارک۔ اَتھ وَنیو مےٚ، اَتھ چھِ وَنان کیٛاہ؟ گوٹ مار۔ گوٹ مار کر بیٹھنا حالت احتبا۔ اگر نہٕ تہہ بند آسہِ لٲگِتھ کینٛہہ، تیٚلہِ چھُنہٕ یہِ جٲیِز، کیٛازِ تَمہِ ساتہٕ چھُ بے پردٕ گژھنُک خطرٕ۔ اگر تہہ بند لٲگِتھ آسہِ، تیٚلہِ چھُنہٕ پرواے۔ نبی علیہ الصلوۃ والسلام ٲسۍ اَمہِ ساتہٕ یِتھَے کٔنۍ ٲسۍ بِہِتھ۔ کیٛاہ وَنان؟ یہِ حظ چھُ نرم پہن، تَوَے موٗجوٗب حظ چھُ تھوڑا ترٛکھ کران آسان۔ ہاں۔ حضرت رسول اللہ صلی اللہ علیہ وسلم ٲسۍ اَمہِ ساتہٕ أتھۍ حالس منٛز بِہِتھ۔ پٔتمہِ لٹہِ ییٚتٮ۪ن یہِ رِوایت آیہِ، تَتٮ۪ن کریو مےٚ گۄڈٕنیتھٕے عرض کہِ ژورن چیٖزن نِش، مُختٔلِف چیٖز آیہِ تِم، یِمن نِش نبی علیہ السلامن منع کوٚر، أو يحتبي في ثوب واحد كاشفا عن فرجه۔ أکسٕے پلوس منٛز آسہِ، پتہٕ بیٚہہِ گوٹ مار کر۔ تو ہُپٲرۍ آسہِ سٔتٕر کیٛاہ یَلہٕ۔ اَمہِ نِش کوٚر نبی علیہ الصلوۃ والسلامو منع۔ باقٕے ییٚلہِ آسہِ یَزار لٲگِتھ یا آسہِ اِنسانَس پَلو ٹھیٖک لٲگِتھ، تیٚلہِ چھُنہٕ پَرواے۔ عام طور سے چھِ مجلِس منٛز اِنسان یِتھ کٔنۍ، عام طور سے چھِ لَتراوان نۄم اَتھٕ زٕ، کَران یِمو سۭتۍ چھِنہ کَران تھَپھ یِتھ کٔنۍ، یہِ چھُ عام طور سے بیٚہنُک عادت، تہٕ پَرواے چھُنہٕ کینٛہہ۔ اَمہِ ساتہٕ اوس نبی علیہ الصلوۃ والسلام بِہِتھ کَمہِ سۭتۍ؟ ژادرِ مُبارک ٲسٕکھ ترٛٲمٕتۍ، تَمِکۍ یِم دَچھِ آسہٕ پیٚمژٕ کَتھ پٮ۪ٹھ؟ جابر رضی اللہ عنہ فرمان، أتيت النبي صلى الله عليه وسلم، بہٕ ووتُس نبی علیہ الصلوۃ والسلامن ہٕنٛدِس خدمتس منٛز، وهو محتب بشملة، تِم ٲسۍ یِتھ کٔنۍ بِہِتھ گوٹ مار کر، مگر ژادرِ مُبارکہٕ سۭتۍ، قد وقع حدبها على قدميه، اَمِکۍ ہُم داوٕ آسہٕ پیٚمژٕ پایَن مُبارکن پٮ۪ٹھ۔ نبی علیہ الصلوۃ والسلامن ہٕنٛدِ اَکہِ اَکہِ ادہُک چھِ صحابہٕ صٲب تھاوان یاد اور اُمتس تام واتناوان۔ کمال چھُ یہِ۔ ماضیُک اگر کانٛہہ تہِ ساینٹِسٹ نیٖہُن تُہۍ، ییٚمِس 100، 200 ؤری آسن گٔمٕتۍ، مثلاً فرض کرو نیوٹن، اگر وٕنکٮ۪ن معلوٗم یژھِ کانٛہہ کرُن، سُہ کِتھ کٔنۍ اوس کھٮ۪وان چٮ۪وان، کیٛاہ طور طریٖقہٕ اوس کران اختیار، کِتھ کٔنۍ اوس وۄتھان بیٚہان، تہٕ اکھ چیٖز تہِ ہیٚکہِ نہٕ سیوٚد پٲٹھۍ میٖلِتھ کینٛہہ۔ تُہۍ کٔرِو انداز، آز گٔے 1400 ؤری کھۄتہٕ تہِ زیادٕ۔ حضرت نبی اکرم صلی اللہ علیہ وسلمن ہُنٛد اکھ اکھ ادا چھُ صحابہٕ صٲب کیٛاہ کران؟ محفوٗظ تھٲیِتھ اُمتس تام واتناوان۔ اتھ منٛز آو مسلہٕ یِہوٚے کہِ احتبا ہٮ۪کو کٔرِتھ، یِتھ کٔنۍ ہٮ۪کو بِہِتھ، بشرطیکہِ مطلب تہہ بند آسہِ بٔنۍ کِنۍ یا یزار آسہِ لٲگِتھ۔ ہاں، ہٮ۪کو بِہِتھ۔ بیٚہنَس چھُنہٕ حرج کینٛہہ۔ بُزرگ چھِ وَنان، دۄہلہِ چھِ حظ، بہٕ چھُس صُبحَس پٮ۪وان سُلے پَہن حظ، پَتہٕ چھُ مےٚ گژھان مُشکِلٕے نا، یِم کھور مانُن، پَتہٕ چھُس بہٕ بیٚہوان یِتھ کٔنۍ حظ۔ کانٛہہ وِزِ چھُنہ یِتھ کٔنۍ کھور زَن چھُ مےٚ برونٛٹھ کُن، دوٚپمَس، ہے، ژٕ چھُکھ کران دۄہَے بے ادبی، ژٕ چھُکھ کران بے ادبی، چھُ مےٚ دۄہَے دۄہَے وَنان۔ کینٛہہ چھُنہٕ۔ اَوَے موٗجوٗب مےٚ اوس یہِ پرٛژھُے وَنان۔ بیٛاکھ رِوایت چھِ حضرت دحیہ ابن خلیفہ رضی اللہ عنہ۔ یِہِنٛدِ شکلہِ منٛز حضرت جبرائیل علیہ الصلوۃ والسلام ٲسۍ اکثر تشریف اَنان۔ فرمان، أتي النبي صلى الله عليه وسلم بقباطية۔ نبی علیہ الصلوۃ والسلامن نِش مصری پلو۔ کیٛاہ؟ قباطی چھُ جمع، اَمیُک واحد چھُ قبطیہ۔ قبطیہ اصل چھِ ییٚلہِ مٔہنِیَن وَنان قبطی، پَلوَن وَنان قبطی۔ قبطی گٔے مصری۔ کانٛہہ؟ زانان اکھ قبطی آو تہٕ تٔمۍ کوٚر یِتھ کٔنۍ۔ ہاں، قبطی کم گٔے؟ مصری۔ تَتے ٲسۍ بَنان یِم پَلو مصرَس منٛزٕے، أتھۍ چھِ وَنان کیٛاہ؟ قباطی۔ یِمن قباطین اوس یِمن پَلوَن مصرٕکٮ۪ن یہِ کہِ یِم ٲسۍ رقیقة بیضاء، اکھ زٲیِل تہٕ سفید۔ صحیح زٲیِل؟ سفید۔ یعنی تیوٗتاہ زٲیِل ییٚمہِ سۭتۍ جسم تہِ یی أنٛدرِم۔ یِمے واریاہ پَلو ٲسۍ نبی علیہ الصلوۃ والسلامن نِش آمٕتۍ۔ تہٕ فرماوان حضرت دحیہ رضی اللہ عنہ، بہٕ تہِ ووتُس۔ نبی علیہ الصلوۃ والسلامن ییٚلہِ کانٛہہ چیٖز واتیٛاو، تِم ٲسۍ صحابہٕ صٲبن منٛز ضروٗرت مندن ٲسۍ فوراً دِوان، جمع ٲسۍ نہٕ تھاوان۔ فرمان، فأعطاني منها قبطية، مےٚ تہِ دِتُکھ اکھ پلوا اَمہِ منٛز۔ کیٛاہ دیُتُکھ؟ اکھ پلوا دیُت حضرت رسول اللہ صلی اللہ علیہ وسلم۔ حضرت دحیہ فرماوان، مےٚ تہِ دیُتُکھ۔ فرمووُکھ، یہِ نہِ، اصدعها صدعين، اتھ کٔرۍ زِ زٕ حصہٕ۔ کیٛاہ کٔرۍ زِ؟ فاقطع أحدهما قميصا، أکِس بنٲے زِ قمیٖض پانس کِژھ، أکِس سُوۍ زِ۔ وأعط الآخر امرأتك، بیٛاکھ دیٖزِ خاندارنہِ۔ بیٛاکھ کٔمِس دیٖزِ؟ تختمر به، سۄ بنایس اوڑنی۔ کیٛاہ بنایس؟ ڈُپٹہٕ۔ سۄ تٔمِس لگہِ ضروٗرت۔ مگر مسلہٕ چھُ یہِ کیٛاہ چھُ؟ زٲیِل۔ ییٚلہِ زٲیِل ڈُپٹہٕ لاگو تو کیٛاہ نیرِ؟ مَس نیرِ نا؟ بلکہِ یپٲرۍ نیرِ یِم گردن وغیرہ تہِ نیرن ننہِ، یِم چھِ کیٛاہ؟ سترس سیٖنس پٮ۪ٹھ تھاوو تہٕ سُہ تہِ نیرِ کیٛاہ؟ نبی علیہ السلامو فرموو تٔمِس دیٖزِ اکھ، سۄ بنایس اوڑنی۔ فلما أدبر، یُتھُے وۄنۍ یِم درٛاے کم، حضرت دحیہ پلو ہٮ۪تھ تہٕ درٛاے۔ قال، دوٗرِ فرمووُکھ، وأمر امرأتك، خاندارنہِ ؤنۍ زِ، أن تجعل تحته ثوبا، اتھ لٲگۍ زِ بٔنۍ کِنۍ بیٛاکھ پلو۔ بۄنہٕ تھٲیزٮ۪س۔ لا يصفها، یُتھ نہٕ یہِ أنٛدروٗن سورُے بیان کرِ۔ آوا سمجھ؟ لا یصفُک معنی چھُ یِہوٚے، یُتھ نہٕ أنٛدروٗن کیٛاہ کرِ؟ گردنہِ پٮ۪ٹھ روزِ تہٕ سۄ تی أتھۍ، سیٖنس پٮ۪ٹھ روزِ سُہ تی أتھۍ، مستس پٮ۪ٹھ روزِ۔ سمجھ چھُوا؟ خاندارنہِ ؤنۍ زِ۔ ذرا غور کرو پننٮ۪ن گرن منٛز۔ سانٮ۪ن گرن منٛز چھُنہ یی؟ سٲرسٕے کٔشیٖرِ منٛز چھُ یِہوٚے تاپھ۔ آز چھُ وۄنۍ ونٛدٕ، آز چھُ مجبوٗر ییٚتہِ مُسلمان بننس سٲری۔ رٮ۪تہٕ کالس منٛز چھِ عجیٖب حالت آسان، زنٮ۪ن چھِ ژۄپٲرۍ تیٖتۍ ہلکہٕ زٲیِل آسان تِم سکارف یا ہُم، مطلب اوڑنی آسان تیٖژٕ ساڑِ، تیٖژاہ زیادٕ زٲیجہِ کہِ مستس کِتھ کٔنۍ چھُ گول بنٲیِتھ سُہ تہِ اور یہِ سورُے پھیوٚک اور بلکہِ سورُے سیٖنہٕ چھُ اصل پٲٹھۍ کیٛاہ یِوان۔ نبی علیہ الصلوۃ والسلامو کوٚر منع اَمہِ۔ فرمووُکھ تٔمِس دٔپۍ زِ، وأمر امرأتك أن تجعل تحته ثوبا۔ تٔمِس دٔپۍ زِ، اَتھ تھٲیزِ بۄنہٕ کیٛاہ؟ بیٛاکھ پَلو۔ یِہوٚے یوت لٲگۍ زِ۔ لا يصفها، یُتھ نہٕ یہِ بیان کَرٮ۪س أنٛدروٗنی صفت۔ کیٛاہ مطلب؟ یعنی أنٛدرِم یُتھ نہٕ اَمہِ سۭتۍ کیٛاہ نیرِ؟ ژَم نیرِ نٔنۍ یا یِتھَے کٔنۍ مَس نیرِ نٔنۍ۔ یہِ دٔپۍ زٮ۪س اَتھ تھاوُن پَلو، تہِ گوٚژھ نہٕ گژھُن۔ سمجھان چھِوا؟ دَپان اِسلامَن چھُنہٕ ووٚنمُتُے پَلو یِتھ کٔنۍ لٲگِو، کیٛاہ لٲگِو۔ أکِس أکِس چیٖزَس پٮ۪ٹھ چھُ نبی علیہ السلام تنبیہ کران۔ چھُنہ؟ فوراً یہِ گژھِ گڑبڑ، اَمہِ سۭتۍ نیرِ ستر نیرِ نہٕ۔ زَنہِ ہُنٛد ستر چھُ سورُے جسم، سوائے بُتھ تہٕ اَتھٕ۔ سمجھان چھِو حظ؟ چھُ، مطلب، امام ابو حنیفہ رحمۃ اللہ علیہ فرماوان، گۄڈو بۄن کھور زٕ تہِ۔ یِم چھِنہٕ سترس منٛز۔ کیٛاہ چھِنہٕ؟ باقٕے سورُے جسم کیٛاہ چھُ؟ یاد تھٲیِو، ستر گوٚو الگ، پردٕ گوٚو بیٛاکھ۔ ستر معنی گوٚو یِمو تانو منٛز اگر کُنہِ جایہِ یَلہٕ روٗد، نٮ۪مازٕے یی نہٕ۔ کیٛاہ یی نہٕ؟ اگر یہِ زٲیِل ڈُپٹہٕ ہٮ۪تھ زَنہِ پٔر نٮ۪ماز، مَس چھُ تَمہِ منٛز بوزنہٕ یِوان، تٔمِس یی نہٕ نٮ۪ماز۔ اگر نرِ کھاجن یوٚتانۍ تہٕ پٔرٕن نٮ۪ماز، أمِس یی نہٕ نٮ۪ماز۔ گۄڈو ہیوٚر اگر روٗز زنٛگہٕ یَلَے تہٕ أمِس یی نہٕ نٮ۪ماز۔ سیٖنہٕ روٗد یَلَے، یہِ گوٚو ستر۔ یہِ کیٛاہ گوٚو؟ یِتھ کٔنۍ مردس چھُ تَنہِ پٮ۪ٹھ کۄٹھٮ۪ن بۄن تام کَتھ منٛز؟ سترس منٛز۔ یہِ ہیٚکہِ نہٕ مرد یَلہٕ ترٛٲوِتھ کٲنٛسے برونٛٹھ کَنہِ۔ یِتھَے کٔنۍ چھُ زَنہِ یہِ ستر۔ بیٛاکھ گوٚو پردٕ۔ پردٕ گوٚو بُتھیُک، اَتھن ہُنٛد۔ سُہ چھُ تٔتنٕے ییٚتٮ۪ن غٲر مردن برونٛٹھ کَنہِ پیٚیہِ یُن۔ اگر نہٕ غٲر مردن برونٛٹھ کَنہِ پیٚیہِ یُن کینٛہہ، تیٚلہِ چھُنہٕ پردٕ۔ اگر گرس منٛزٕے چھِ، گرِکۍ محرم چھِ اَتہِ، خاندار چھُ، مول چھُ، بوے چھُ، تو کیٛاہ وَنان یہِ؟ تیٚلہِ چھُنہٕ پردُک ضروٗرت۔ البتہ اگر نٮ۪بر نیرِ مردن منٛز، تیٚلہِ چھُ کیٛاہ؟ لُکھ چھِ دَپان، غلط فہمی گژھان، ستر تہٕ پردس کران کیٛاہ؟ ستر چھُ گرِکٮ۪ن نِش تہِ چھُپاوُن، مٲلِس نِش تہِ چھُپاوُن، باین نِش تہِ چھُپاوُن۔ البتہ پردٕ چھُ کمن نِش؟ غٲر محرم۔ پردٕ کمن نِش؟ تہٕ نبی علیہ الصلوۃ والسلامو فرموو یِمن، اتھ دٔپۍزٮ۪س اتھ پلوس تل تہِ کینٛہہ تھاوُن، یہِ گوٚژھ نہٕ صفت اندروٗنی بیان کرُن، مستٕچ کیفیت گوٚژھ نہٕ بیان کرُن، ژمہِ ہٕنٛز کیفیت گوٚژھ نہٕ بیان کرٕنۍ۔ اس لیے دٔپۍ زِ تٔمِس اتھ لاگُن بٔنۍ کِنۍ کانٛہہ بیٛاکھ پلو۔ اس لیے چھِ ذمہٕ دٲری گرِکِس خاندارس، پننٮ۪ن بٔچین، پننٮ۪ن بیٚنٮ۪ن یا خاندارنہِ، اگر امہِ قٕسمُک پلو آسہِ، تٔمِس چھِ تنبیہ اتھ پٮ۪ٹھ ضروٗر کرٕنۍ۔ مُسلمان سٕنٛز چھَنہٕ شان یہِ کہِ تٔمۍ سُنٛد روزِ مَس یَلَے، تٔمِس روزِ یِتھَے کٔنۍ سیٖنہٕ یَلَے، کَن روزن یَلَے، سترٕکۍ اعضا روزن یَلَے اور سۄ روزِ یِتھَے کٔنۍ پَکان۔ تو یہِ چھَنہٕ مُسلمان زَنہِ ہٕنٛز ہرگِز شان کینٛہہ۔ بہرحال، نبی علیہ الصلوۃ والسلامو فرموو دِحیاہن، یہِ پَلو دِنہٕ وِزِ اَکھ لٲگۍ زِ پانَس قمیٖض اور بیٛاکھ دی زِ خاندارنہِ اوڑنہِ خٲطرٕ، البتہ یہِ ؤنۍ زٮ۪س اَتھ تھاوُن سۭتۍ۔ بیٛاکھ رِوایت چھِ حضرت اُمِ سلمہ رضی اللہ عنہا فرمان۔ فرمان، ان النبی صلی اللہ علیہ وسلم دخل علیہا۔ اَکہِ دۄہ اوٚن نبی علیہ الصلوۃ والسلام تشریٖف، وہی تختمر، یہِ ٲس اَمہِ ساتہٕ یہِ اوڑنہِ وَلان۔ کۄس؟ حضرت اُمِ سلمہ رضی اللہ عنہا ٲس اَمہِ ساتہٕ کیٛاہ کران؟ ڈُپٹہٕ ٲس ہٮ۪وان والُن تہٕ نبی علیہ الصلوۃ والسلام اوٚن تشریٖف، زوجِ مطہرہ ٲس۔ فقال لیۃ لا لیتین۔ فرموس، اَکوے وَلگیُتُن، زٕ نہٕ کینٛہہ۔ کیٛاہ؟ اَکوے وَلگیُتُن۔ کیٛاہ مطلب؟ اوڑنہِ ییٚلہِ وَلو، اَکوے گوٚژھ تَتھ گژھُن کیٛاہ؟ بس اَکوے۔ اوٚڑ روزِ ییٚتٮ۪ن، بیٛاکھ روزٮ۪س۔ کیٛازِ؟ علماء فرماوان اَمہِ موٗجوٗب، شارحین حدیث، نمبر 1، اگر اَتھ بوٚڑ آسہِ اوڑنہِ، دِموس وَلگیُتٕنۍ زٕ ژور، سُہ گوٚو پَلوَس منٛز اِسراف۔ کیٛاہ گوٚو؟ فضوٗل خرچ۔ سمجھان چھِو حظ؟ اس لیے اَکوے وَلگیُت۔ أڑۍ فرماوان اَصٕل ٲسۍ تِم وَلگیُتٕنۍ دِوان کَلَس پٮ۪ٹھ۔ کَتھ پٮ۪ٹھ؟ کَلَس پٮ۪ٹھ۔ یِتھ کٔنۍ لوسہِ ٲسۍ سُہ گنٛڈان برٛونٛہہ کَتھ پٮ۪ٹھ؟ کَلَس۔ تِم ہسا ٲسۍ دِوان اوڑنہِ ہُنٛد وَلگیُتُن کَتھ پٮ۪ٹھ؟ کَلَس پٮ۪ٹھ۔ تہٕ نبی علیہ السلامو فرموو، اَکوے وَلگیُتُن دِزِ، کیٛازِ اگر اَکھ زٕ دِکھ تہٕ یہِ بَنہِ مردٕ سُنٛد عمامہ ہیوٗ۔ کیٛاہ بَنہِ؟ سمجھ؟ بہرحال، فرموو، لیۃ لا لیتین۔ اَکوے وَلگیُتُن، زٕ نہٕ کینٛہہ۔ آز چھُ مےٚ باسان، سارنٕے آسان پانٛژھ پانٛژھ، شےٚ شےٚ وَلگیُتٕنۍ تَتھ۔ اِسراف موٗجوٗب۔ کَمہِ موٗجوٗب؟ یا چھُ یہِ اِسراف موٗجوٗب، اور یا چھُ اگر یہِ کَلَس پٮ۪ٹھ وَلگیُتٕنۍ مُراد چھُ، تیٚلہِ چھُ مُراد کیٛاہ؟ تاکہِ مُشابہت گژھِ نہٕ کَتھ سۭتۍ؟ مردن ہٕنٛدٮ۪ن عمامن سۭتۍ گژھِ نہٕ مُشابہت۔ کیٛازِ زَنہِ چھُ سُہ لباس لاگُن منع، ییٚمہِ سۭتۍ مُشابہت گژھِ مردن ہٕنٛز، اور مردن چھُ سُہ لباس لاگُن منع، ییٚمہِ سۭتۍ مُشابہت گژھِ زَنٮ۪ن ہٕنٛز۔ بیٛاکھ رِوایت مسلم شریٖفٕچ، حضرت عبداللہ ابن عمر رضی اللہ عنہما فرمان، مررت برسول اللہ صلی اللہ علیہ وسلم، بہٕ درٛاوُس اَکہِ دۄہ نبی علیہ الصلوۃ والسلامن برٛونٛہہ کِنۍ، وفی ازاری استرخاء، میٲنِس تہہ بندس منٛز اوس استرخاء، ڈیجر، سُہ اوس بۄن۔ سُہ اوس کمو بۄن؟ گۄڈو۔ فقال یا عبداللہ، نبی علیہ السلام فرموو، او عبداللہ، ناو اوسُکھ نا عبداللہ، عبداللہ ابن عمر، او عبداللہ، ارفع ازارک، یہِ تہہ بند تُل تہٕ تھوٚد پہن۔ یہِ چھُ یہِ وولمُت کوٚت؟ اَمیُک معنی گوٚو، نبی علیہ السلام اگر کٲنٛسہِ غلط لباس وٕچھان، فوراً ٲسۍ ٹوکان۔ یہِ تُل تھوٚد۔ فرفعتہ، دَپان حضرت عبداللہ ابن عمر، مےٚ تُل جلدی جلدی، تُجِم وۄڑہان تھوٚد۔ ثم قال زد، فرمووُکھ بیٚیہِ ہن۔ کیٛاہ فرمووُکھ؟ فزدت، مےٚ تُج بیٚیہِ ہن تہِ تُجِم۔ فما زلت اتحراها بعد، سُہ دۄہ تہٕ یہِ دۄہ بہٕ چھُس پرٛٮ۪تھ ساتہٕ اَتھ وۄنۍ خیال آسان تھاوان، یہِ گوٚژھ نہٕ بۄن وَسُن۔ کٔمۍ تام شاگردن پرٛژھُکھ، فقال بعض القوم الی این، وۄنۍ کوٚتام حظ چھِو تُلان تُہۍ؟ یا یُس تۄہہِ نبی علیہ السلامو فرموو یہِ، تھوٚد بیہان کوٗتاہ تُلوٕ، ٲخٕر کوٚتام، وۄنۍ کوٚتام چھُو تۄہہِ عادت؟ قال إلى أنصاف الساقين۔ تِمو فرموو سُے نٮ۪صٕف بیٖنَن تام۔ کوٚتام؟ آو نا بار بار یہِ اصلی سُنت کیٛاہ چھُ؟ آدھی پنڈلیوں تک۔ اَسہِ ٲسۍ اُستاد اکھ، اگر تِم کٲنٛسہِ وٕچھان یزار گۄڈو بۄن، تِم ٲسۍ آلو کران، وَنان نہٕ کِہیٖنۍ، یُتھُے نزدیٖک یِوان تہٕ سیوٚدُے گۄڈن لوٗر۔ تِم ٲسۍ گۄڈن لاگان لوٗر، سیوٚدُے وَنان کران نہٕ کِہیٖنۍ۔ آیندٕ اوس تھاوان اِنسان ہمیشہِ پَتہٕ ہیٚچھِتھ بارِ دُبار، یہِ فرٛاڈ گژھِ نہٕ کینٛہہ۔ کینٛژھس کالس چھُ پٮ۪وان یی کرُن، ادے چھُ یِمن چیٖزن عادت بنان۔ یہِ چھُ کلچر، یہِ چھُ تہذیٖب مُسلمانن ہُنٛد، صحابہٕ صٲبن ہُنٛد۔ حضرت نبی اکرم صلی اللہ علیہ وسلمن یُس اُمتس طریٖقہٕ دیُت، کامیٲبی چھِ أتھۍ منٛزٕے۔ تہٕ بہرحال فرمان، بہٕ چھُس ہمیشہِ اتھ خیال تھاوان وۄنۍ کوٚتام؟ إلى أنصاف الساقين، دونوں پنڈلیوں کے آدھے تک۔ نٮ۪صفس تام گژھِ مےٚ روزُن یہِ تہہ بند، امہِ بۄن نہٕ کینٛہہ۔ بیٛاکھ روایت چھِ یِہٕنٛزٕے، عبداللہ ابن عمر رضی اللہ عنہما فرمان، أن النبي صلى الله عليه وسلم قال، یہِ روایت آیہِ بار بار، حضوٗرو فرمو، من جر ثوبه خيلاء، ییٚمۍ پنُن پلو ترٛوو بۄن تکبر موٗجوٗب۔ کمہِ موٗجوٗب؟ یزار ترٛووُن بۄن ایزان، یا تہہ بند لوگُن بۄن، کمہِ موٗجوٗب؟ تکبر۔ لم ينظر الله إليه يوم القيامة۔ اللہ تعالیٰ وٕچھِ نہٕ قیامت کیو دۄہ تٔمِس رحمت کیو نظرو کینٛہہ۔ کۭژاہ سخت وعید۔ بار بار آے۔ أسۍ چھِ سمجھان یہِ چیٖز ہلکہٕ معموٗلی سمجھان۔ فرموکھ، اللہ اس کو رحمت کی نظر سے نہیں دیکھے گا جس نے اپنا کپڑا لٹکایا ٹخنوں سے نیچے۔ صحابہٕ صٲب یُتھُے وعید ٲسۍ بوزان، دٕنَن ٲس گژھان، اَسہِ چھُنہٕ گژھان۔ ٹس سے مس تہِ چھِنہٕ أسۍ گژھان کِہیٖنۍ۔ انتہٲئی حالت ٲس ابتر گژھان۔ یُتھُے بوزان حضوٗرو فرموو، اللہ رحمت کی نظروں سے نہیں دیکھے گا۔ ییٚمہِ ساتہٕ ساروی کھۄتہٕ زیادٕ خۄداے سٕنٛدِ رحمتُک ضروٗرت آسہِ، خۄداے وٕچھِ نہٕ رحمت چہِ نظرِ، تَمہِ ساتہٕ کیٛاہ بَنہِ تٔمِس بنٛدَس؟ فقال أبو بكر يا رسول الله۔ ابو بکر صدیق رضی اللہ عنہ کوٚرُس، يا رسول الله، إزاري يسترخي۔ مےٚ حظ وَسان یہِ تہہ بند پانے بۄن، اختیار ورٲے۔ زٲیِل ٲسۍ کم؟ حضرت ابو بکر صدیق۔ یہِ حظ وَسان پانے بۄن، إلا أن أتعاهده۔ مگر یہِ کہِ بہٕ تھاوٕ پرٛٮ۪تھ ساتہٕ اَتھ خیال، وۄنۍ چھُم تیٚلہِ پرٛٮ۪تھ ساتہٕ اُکُن اُکُن روزُن؟ اُکُنُے کیٛاہ حظ کَرٕ یا رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ بَنہِ یہِ وعید مےٚ تہِ۔ فقال له رسول الله صلى الله عليه وسلم، نبی علیہ السلام فرمووُکھ، ابو بکر، إنك لست ممن يفعله خيلاء، ژٕ چھُکھ نہٕ تِمو منٛز یہِ تکبر موٗجوٗب چھُ کران۔ کیٛاہ؟ ژٕ چھُکھ نہٕ تِمو منٛز یِم یہِ کران چھِ کمہِ موٗجوٗب؟ یعنی ژےٚ چھُ یہِ بلا ارادٕ پانے وسان جسمہٕ کہِ اَمہِ کمزوری ہٕنٛدِ موٗجوٗب، تکبر موٗجوٗب چھُکھ نہٕ کران ژٕ یہِ، اس لیے یہِ وعید چھَنہٕ ژےٚ پٮ۪ٹھ کینٛہہ۔ اصلی وعید چھِ کتھ پٮ۪ٹھ یہِ؟ تکبرس پٮ۪ٹھ۔ وَنیو مےٚ، اگر تکبر سان تھایہِ تیٚلہِ چھُ حرام، اگر تکبر ورٲے بے خیٲلی منٛز چھُ گژھان تو ٹھیٖک چھُنہٕ تیٚلہِ تہِ کِہیٖنۍ، مگر حرام بنہِ نہٕ۔ اور مےٚ وَنیو بار بار پٔتمہِ لٹہِ تہِ، اصلی چھُ نبی علیہ السلامن ہُنٛد سُنت۔ کمن ہُنٛد؟ حضرت نبی اکرم صلی اللہ علیہ وسلم، سُہ پنُن تِہُنٛد عادت مبارکہ کیٛاہ اوس؟ ہمیشہِ نصف پنڈلی پر۔ تِہُنٛد روٗد نہٕ زٕہٕنۍ تہِ بۄن۔ اگر حضرت، انسانی طبیعتن چھُ عجیٖب عادت۔ اکھ طبقہ چھُ سٲنِس، تِم تہِ پانس منسوٗب کران اسلامس کُنُے، ونان پانس پارٹی۔ تِمن ییٚلہِ دپو یہِ چھُ ہیوٚر کھالُن، دپان ابو بکر صدیق رضی اللہ عنہ ییٚلہِ کھالنی ٲسۍ نا، اَسہِ تہِ چھَنہٕ مجبوٗری۔ ییٖژٕ رٮ۪وایتہٕ پَجہِ کۭتیٛاہ حدیث پٮ۪ٹھ وٕنیُک تام، تِم چھِنہٕ کُنے، بس کٔرٕکھ تھپھ کتھ۔ اَکہِ دۄہ دوٚپُکھ أکِس، "ژٕ کیٛازِ فجر نٮ۪ماز پران ژیٖرۍ؟" دوٚپُن، "اکھ صاحب صٲب تہِ اوس پران ژیٖرۍ فجر نٮ۪ماز، اَتھ کیٛاہ پریشٲنی چھِ؟" یعنی 124,000 صاحب صٲبو منٛز اگر أکۍ پٔر کُنہِ ساتہٕ کیٛاہ ژیٖرۍ، ہُہ باقین 123,999 ہُنٛد آو نہٕ طریٖقہٕ أتھۍ کینٛہہ۔ کٔمۍ سُنٛد آو؟ تِمن اوس کیٛاہ تام عُذر تہٕ تِمن اوس مٔنٛزۍ گژھان، یہِ چھِ رٮ۪وایت، مٔنٛزۍ اوس تِمن گژھان یِتھ کٔنۍ۔ مگر یہِ ہسا چھُ بس، بہٕ چھُس أکِس صحابی سٕنٛدِس یَتھ پٮ۪ٹھ تھپھ کٔرِتھ۔ تو حضرت صدیق اکبر رضی اللہ عنہ اوس پانے کران عرض، یار، إزاري لا يسترخي، مےٚ نہ حظ، إزاري يسترخي، مےٚ حظ وسان یہِ پانے، مےٚ چھُ یہِ وسان۔ ہاں، اگر ژےٚ تہِ آسہِ ابو بکر صدیقن ہٕنٛدۍ پٲٹھۍ پانے وسان، چلو تیٚلہِ دِمو یہِ گُنجٲیِش۔ تیٚلہِ چھِ، مگر وۄنۍ چھُنہٕ مسلہٕ، ڈوٗر چھُ تھوڑا کیٛاہ تھاوُن؟ مضبوٗط پہن، پٮ۪نٛٹَس چھُ تھاوُن کیٛاہ کَرُن؟ بیلٹ تھاوُن ٹایِٹ پہن، تہٕ ژٕ کَتہِ ہٮ۪کَکھ پنٛنِس پانَس مُناسبت کٔرِتھ کٔمِس سۭتۍ؟ آوا سَمجھ؟ مسلہٕ چھُ ساروی کھۄتہٕ اہم یہِ مےٚ ؤنِو، پانہٕ حضرت رسول اللہ صلی اللہ علیہ وسلم، تِم کیٛاہ چھِ کران؟ آدھی پنڈلی تک، سنت وہی ہے۔ چنانچہ ملا علی قاری رحمۃ اللہ علیہ لیکھان، ولكن الأفضل هو المتابعة۔ اصلی چھُ افضل کیٛاہ؟ حضوٗرن ہٕنٛز متابعت، تابعدٲری، یہِ تِمو کوٚر، تی چھُ کرُن۔ حضرت ابوبکر صدیق رضی اللہ عنہ عذر، یہِ عذر ہٮ۪کو نہٕ أسۍ سٲری بنٲیِتھ پننہِ خٲطرٕ دلیٖل۔ بیٛاکھ حدیث پاک، ذرا یہِ چھُ اصل حدیث پاک یُس برٛونٛہہ کُن یی، یہِ چھُ سمجھُن، لوٗنٛگۍ لاگنس منٛز چھُ بعض اوقات گژھان۔ حضرت عبداللہ ابن عباس رضی اللہ عنہما چھُ مشہوٗر صحابی، صحابہ صفو منٛز زبردست اہل علم صحابی۔ یِمن ٲسۍ شاگرد اکھ عکرمہ۔ کم؟ حضرت عبداللہ ابن عباس رضی اللہ عنہ ٲسۍ یِمن پرناوان، بعض اوقات ٲسِکھ تھاوان ہانکلن گٔنڈِتھ۔ اہم شاگرد چھِ کم؟ عکرمہ۔ دپان، مےٚ وُچھ حضرت عبداللہ ابن عباس تہہ بند لاگان کِتھ کٔنۍ؟ فيضع حاشية إزاره من مقدمه على ظهر قدميه۔ تہہ بندُک برٛونٛٹھمہِ سایڈُک کوٗن پٮ۪وان یِمن برٛونٛٹھمٮ۪ن کھورن پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ ويرفع من مؤخره، پٔتۍ کِنۍ آسان تھوٚد۔ تہہ بند ییٚلہِ چھِنہ لاگان، تتھ چھُ سۄ برٛونٛٹھِم لٔنٛڈ وسان بعض اوقات کوٚت؟ بۄن کُن۔ پٔتۍ کِنۍ آسان اصل پٲٹھۍ گۄڈٕ ہیوٚر 4 آنچہِ، چھُنہ؟ مگر برٛونٛٹھمہِ سایڈٕ وسان سُہ کوٚت؟ سُہ پٮ۪وان کتھ پٮ۪ٹھ؟ تہٕ مےٚ وُچھ یِم یِتھَے کٔنۍ لٲگِتھ، يضع حاشية إزاره، پننہِ تہہ بندُک کوٗن برٛونٛہمہِ سایڈٕ، على ظهر قدميه، قدمہٕ کٮ۪ن پُشتن پٮ۪ٹھ، یعنی یِمن کھورن پٮ۪ٹھ پٮ۪وان یِمن سُہ پٮ۪ٹھ کَنۍ کھورن۔ ويرفع مؤخره، پٔتۍ کِنۍ تُلان تھوٚد۔ قلت لم تأتزر هذه الإزرة؟ مےٚ دوٚپ، یہِ کیٛازِ حظ چھُو تُہۍ اَمہِ قٕسمُک لاگان یہِ تہہ بند؟ قال رأيت رسول الله صلى الله عليه وسلم يأتزرها۔ فرمووُکھ، مےٚ چھُ حضرت نبی اکرم صلی اللہ علیہ وسلم وُچھمُت یِتھ کٔنۍ تہِ تہہ بند لاگان۔ یاد تھٲیِو، اگر تہہ بندٕچ یہِ صوٗرت آسہِ، پٔتۍ کِنۍ روزِ ہیوٚر، برٛونٛٹھ کِنۍ روزِ أڑہن کَتھ پٮ۪ٹھ؟ یی نہٕ ہۄتھ منٛز بۄن لٹکاونس منٛز۔ اصلی چھُ دارمدار کَتھ سۭتۍ؟ پٔتمہِ سایڈٕ۔ اصلی چھُ سُے آسان، برٛونٛٹھ کِنۍ چھُ سۄ لٔنٛڈ تَتھ، بٔنۍ کِنۍ آسان کیٛاہ؟ نہ، تَمہِ سۭتۍ پیٚیہِ نہٕ فرق۔ اُلٹہٕ اگر گژھِ، پٔتۍ کِنۍ چھُ کیٛاہ؟ گۄڈٕ بۄن اور برٛونٛٹھ کِنۍ چھُ کھٔسِتھ ہیوٚر۔ سُے یی تٔتھۍ منٛز وعیٖدس منٛز، یِم بار بار اَسہِ اوٚتانۍ پَچہِ۔ آوا سمجھ؟ کُنہِ ساتہٕ ٲسۍ نبی علیہ الصلوۃ والسلام یِتھ کٔنۍ تہِ لاگان۔ اَمہِ سۭتۍ یہِ چھُ گژھان، اگر تۄہہِ لوٗنٛگۍ لاگنُک چھُنہٕ تۄہہِ چوٗنٛکہِ تجرُبہٕ کینٛہہ، بہٕ چھُس لاگان وَندٕ رٮ۪تہٕ کالہِ ہمیشہِ لوٗنٛگۍ۔ ہمیشہِ الحمدللہ تہہ بند لاگنُک عادت، تہہ بند ورٲے یی نہٕ سہل سہل نِندٕر تہِ کِہیٖنۍ۔ تو کیٛاہ وَنان، تَتھ منٛز چھُ بعض اوقات یہِ گژھان برٛونٛٹھِم حِصہٕ کوکُن پٮ۪وان، پٔتِم آسان ٹھیٖک اَصٕل پٲٹھۍ، گۄڈٕ ہیوٚر، برٛونٛہمہِ سایڈٕ سُہ گژھان بۄن پَہَن۔ تہٕ اَتھ چھُنہٕ پَرواے کینٛہہ، یہِ یی نہٕ وعیٖدَس منٛز۔ اگر اُلٹہٕ گژھِ تیٚلہِ یی کَتھ منٛز؟ وعیٖدَس منٛز۔ برٛونٛٹھِم رِوایت چھِ، اَتھ منٛز چھُ عمامہٕ شریٖف لاگنٕچ فضیٖلت۔ سُہ نہ آسہِ کٲنٛسے وٕنکٮ۪ن لٲگِتھ مجلِس منٛز۔ پٔتمہِ لٹہِ لاگیو کٔمۍ تام تہٕ بہرحال وۄنۍ ژھُنُن بیٚیہِ وٲلۍ تہِ۔ ہاں۔ عبادہ ابن صامت رضی اللہ عنہ فرمان، نبی علیہ الصلوۃ والسلام فرمو، "علیکم بالعمائم"، تم لازم پکڑو پگڑی کو، مضبوطی سان رٔٹِو کیٛاہ؟ پگڑی۔ "فإنها سیما الملائکہ"، یہِ چھُ علامت کمن ہٕنٛز؟ فرشتن ہٕنٛز۔ "وأرخوها خلف ظہورکم"، پٔتۍ کِنۍ ٲسۍزیو ترٛاوان یَلہٕ، پٔتۍ کِنۍ ٲسۍزیو ترٛاوان، یعنی شملہ ٲسۍزیوس پٔتۍ کِنۍ ترٛاوان یَلہٕ۔ سمجھان چھِو حظ؟ تو یہِ چھِ علامت کمن ہٕنٛز؟ غزوہ بدرس منٛز ٲس فرشتن ہٕنٛز علامت یِہے۔ قرآن پاکس منٛز چھُ، "یمددکم ربکم بخمسۃ آلاف من الملائکہ"، اللہ تعالیٰ کَرِوٕ تۄہہِ 5000 فرشتو سۭتۍ مدد، مسومین، یِم نشان، خاص نشان آسہِ تِمن۔ کیٛاہ نشان آسٮ۪کھ؟ کلبی چھُ مفسر اکھ دپان، "معلمین بعمائم صفر مرخاة علی اکتافہم"، تِہنٛز علامت آسن لیٚدٕرۍ عمام۔ کیٛاہ؟ لیٚدٕرۍ عمام، یِم پٔتۍ کِنۍ آویزان آسن ترٲوِتھ کمن پٮ۪ٹھ؟ ہُمن ہٕنٛدۍ پٲٹھۍ، پھیٚکٮ۪ن پٮ۪ٹھ۔ پاشو کمن ہٕنٛدۍ پٲٹھۍ؟ یہِ ٲس علامت غزوہ بدرس منٛز کمن ہٕنٛدۍ؟ فرشتن۔ تو فرمووُکھ، "علیکم بالعمائم"، تم لازم پکڑو عمامے کو، پگڑی کو لازم پکڑو۔ ہاں، "فإنها سیما الملائکہ"، کیازِ یہِ چھو علامت فرشتن ہٕنٛز۔ "وأرخوها خلف ظہور"، البتہ پٔتۍ کِنۍ ٲسۍزیو ترٛاوان، ہُمن ہٕنٛدۍ پٲٹھۍ ٲسۍزیو نہٕ تھاوان کینٛہہ، کمن ہٕنٛدۍ پٲٹھۍ؟ یِم تۄہہِ ہمسایہِ محلہٕ چھُو ییٚتہِ، تِہِنٛدۍ پٲٹھۍ ٲسۍزیو نہٕ تھاوان تَمہِ ورٲے، بلکہِ پٔتۍ کِنۍ تھٲیزیو۔ تِہنٛزِ پگڑی تہٕ سانہِ پگڑی چھِ یِہوٚے فرق، تِم چھِنہٕ تھاوان شملہ۔ ہم کیا کرتے ہیں؟ شملہ لگاتے ہیں۔ بیٛاکھ روایت، یہِ تہِ چھِ ذرا دھیان سان بوزنٕچ ضروٗرت۔ اور حقیٖقت چھِ، مےٚ ووٚن تۄہہِ حدیٖث پاک بوٗزِتھ چھُ گرس منٛز اَتھ پٮ۪ٹھ عمل کرنٕچ کوٗشِش کرٕنۍ۔ حضرت عائشہ رضی اللہ عنہا، یِمن چھِ برادر حضرت عبدالرحمن، عبدالرحمن ابن ابی بکر، اور بیٚنہِ چھکھ حضرت اسما۔ بیٚنہِ چھکھ اسما، یۄس حضرت زبیر رضی اللہ عنہ سٕنٛدِس نکاحس منٛز، اسما بنت ابی بکر۔ ذات النطاقین، یِمن نبی علیہ الصلوۃ والسلام لقب دیُت۔ زٕ ڈُپٹہٕ واجِنۍ۔ کیٛاہ؟ یِمو ہجرت کِس سفرس منٛز ڈُپٹس زٕ حصہٕ کٔرۍ، اکھ لوگُکھ تتھ ٹِفنس اور بیٛاکھ لوگُکھ پانس، کمر بند، کمر بند بٔلکہِ۔ ذات النطاقین۔ حضرت عائشہ رضی اللہ عنہا فرمان، یِہوٚے یہِ میٲنۍ بیٚنہِ حضرت اسما، دخلت علی رسول اللہ صلی اللہ علیہ وسلم، یہِ آیہِ اکہِ دۄہ نبی علیہ الصلوۃ والسلام نِش۔ غالباً ملا علی قاری رحمۃ اللہ علیہ فرمان، غالباً ٲسۍ پردٕکۍ احکام وُنہِ نازل گژھنَے۔ یہِ آیہِ نبی علیہ الصلوۃ والسلام ہٕنٛدِس خدمتس منٛز، وعلیہا ثیاب رقاق، أمِس چھِ زٲلۍ پلو لٲگِتھ۔ کیٛاہ چھِس لٲگِتھ؟ فاعرض عنہا، نبی علیہ السلام کوٚر چہرے مبارک یوکُن۔ کمو؟ کیٛاہ پھیورُکھ؟ وقال، فرموس، یا اسما، اے اسما، ان المرأة اذا بلغت المحیض، زٔنۍ ییٚلہِ بالغ گژھِ، لن یصلح ان یری منہا الا ھذا وھذا، ہرگز چھُنہٕ درست کینٛہہ کہِ تٕہنٛدِ جسمہٕ منٛز یی بوزنہٕ مگر یہِ تہٕ یہِ، الا ھذا وھذا۔ اشارٕ کوٚرُکھ چہرے مبارکس کُن بیٚیہِ اتھن کُن۔ زٔنۍ ییٚلہِ بالغ گژھِ، تٕہنٛدِ جسمہٕ منٛز گژھِ نہٕ یِمو دۄیو ورٲے یُن أتھۍ۔ اور یِم زٕ تہِ چھِ غٲر محرمن نِش کیٛاہ کرٕنۍ؟ پردٕ اعتبار بنٛد کرٕنۍ۔ توے ونان ملا علی قاری رحمۃ اللہ علیہ، یہِ چھُ شاید کمہِ ساتہٕ چھُ پردٕکۍ احکام نٲزِل گژھنہٕ برٛونٛہہ۔ یا اسما، اے اسما، ان المرأة اذا بلغت المحیض، زٔنۍ ییٚلہِ بلوغتس واتہِ، لن یصلح ان یری منہا، ہرگز چھُنہٕ صحیح کینٛہہ کہِ تٕہنٛدِ جسمہٕ منٛز یی بوزنہٕ الا ھذا وھذا، مگر یہِ تہٕ یہِ، یِمے زٕ گژھن یِنۍ۔ واشار الی وجہہ وکفیہ، ھذا سۭتۍ ٲسۍ اشارٕ کران کوکُن؟ یہِ تہٕ یہِ، چہرے مبارک تہٕ دستِ مبارکن کُن کوٚرُکھ اشارٕ، یِمے زٕ گژھن یِنۍ أتھۍ، باقٕے گژھِ نہٕ یُن أتھۍ۔ اتہِ توٚر فکرِ، یۄس زٔنۍ زٲلۍ پلو لاگہِ، ییٚمہِ سۭتۍ أنٛدروٗن یی بوزنہٕ، سۄ چھےٚ ننٛگے۔ ننٛگے روزُن تہِ چھُ تہٕ سُے حُکُم، اور زٲلۍ پلو لاگٕنۍ، ییٚمہِ سۭتۍ جسمٕچ أنٛدروٗنی ساخت یی بوزنہٕ، تتھ چھِ کُنی کتھ، اتھ فرق چھنہٕ۔ اس لیے چھِ امِچ فکر تھاوٕنۍ پننٮ۪ن گرن منٛز۔ اللہ تعالیٰ دِیِن مےٚ تہِ توفیق، تۄہہِ تہِ توفیق۔ تہٕ نبی علیہ الصلوۃ والسلام، باوجود یہ کہ معصومٕے یوت نہٕ کینٛہہ، معصومن ہٕنٛدۍ سردار، انبیاء علیہم السلامن ہٕنٛدۍ، تِمو کیٛاہ کوٚر؟ چہرے مبارک۔ اَسہِ چھُ راتھ دۄہ برونٛٹھ کِنۍ نیران، اَسہِ چھُنہٕ ٹَسے مَس گژھان، چھِنہ؟ گرن منٛز چھِ یہِ صورت حال موٗجوٗد سارنٕے گرن منٛز۔ امہِ باوجوٗد چھُنہٕ اتھ پٮ۪ٹھ کانٛہہ نکیٖر کرن وول، بلکہِ اگر کانٛہہ زنٮ۪ن منٛز نکیٖر کرِ، بس خۄدٕے چھُ بہتر زانان تٔمۍ سٕنٛز حالت کیٛاہ آسہِ۔ آز چھِ سٲری لاگان یہِ، زنٮ۪ن گوٚو بوٚڑ استدلال کیٛاہ؟ آز چھِ سٲری یِہوٚے لاگان، بازرٕ چھُنہٕ امہِ ورٲے میلنٕے کینٛہہ۔ تہٕ نبی علیہ الصلوۃ والسلام فرموو، زنہِ چھُنہٕ بلوغت پتہٕ اجازت یِم زٲلۍ پلو لاگنس۔ کٕہٕنۍ چیٖز گوٚژھ نہٕ جسمہٕ منٛز بوزنہٕ یُن سوائے بُتھ تہٕ اتھٕ۔ سُہ تہِ گوٚو محرمن برونٛٹھ کنہِ، غٲر محرمن برونٛٹھ کنہِ نہٕ تہِ تہِ۔ اللہ تعالیٰ دِیِن یِمن احکامن پٮ۪ٹھ عمل کرنُک توفیق۔ وعن أبي مطر قال إن عليا اشترى ثوبا ب3 دراهم، فلما لبسه قال: الحمد لله الذي رزقني من الرياش ما أتجمل به في الناس وأواري به عورتي. ثم قال: هكذا سمعت رسول الله صلى الله عليه وسلم يقول. رواه أحمد. دۄن روایتن منٛز چھُ پلو لاگنُک دعا۔ کیٛاہ چھُ؟ پلو لاگُن۔ ہاں، مسلہٕ گوٚو کھڑا۔ پلو لاگنُک۔ حضرت علی رضی اللہ عنہ کیٛاہ دُعا ٲسۍ پران تہٕ پتہٕ ٲسۍ فرماوان نبی علیہ السلام ٲسۍ یِہوٚے پران۔ حضرت فاروق اعظم رضی اللہ عنہ سُنٛد دُعا، پتہٕ ٲسۍ فرماوان نبی علیہ السلام ٲسۍ یِہوٚے دُعا پران۔ گۄڈٕ بوزنٲیِو تُہۍ پٔتِم حساب کٔرِو تو صاف، ادٕ پکو برونٛہہ کُن۔ کٔمۍ کوٚروٕ پٔتِم دُعا یاد؟ ہاں، سُہ تُلِو اَتھٕ تھوٚد۔ اکھ، زٕ، ترٛےٚ تہٕ ژور، پانٛژھ، الحمدللہ۔ پانٛژوٕے کوٚرا ییٖتیٛاہو منٛز یاد؟ بوزناو حظ ڈاکٹر صٲب۔ الحمد لله الذي أطعمني الطعام ورزقني غير حول مني ولا قوة۔ پوٗرٕ گوٚو نہٕ صاف کینٛہہ۔ الحمد لله الذي أطعمني هذا الطعام۔ ہاں۔ ورزقني غير حول ورزقنيه۔ ورزقنيه غير حول من غير حول مني ولا قوة۔ ولا قوة۔ بیٛاکھ۔ اللهم لك الحمد كما كسوتنيه، أسألك خيره وخير ما صنع له، وأعوذ بك من شره وشر ما صنع له۔ چلو، ماشاء اللہ، بارک اللہ۔ بیٚیہِ کَس چھُ؟ نواز صٲب، بوزناو حظ۔ اللهم لك الحمد كما كسوتنيه، أسألك خيره وخير ما صنع له، وأعوذ بك من شره وشر ما صنع له۔ یہِ گوٚو پَلو لاگنُک۔ بیٛاکھ چھُ کھٮ۪نُک تہِ۔ ہاں۔ الحمد لله الذي أطعمني هذا الطعام ورزقني من غير حول مني ولا قوة، ولا قوة۔ ولا قوة۔ چلو، الحمدللہ۔ یہِ چھِ ذِمہٕ دٲری سارنٕے یاد کَرُن۔ بُزرگن تہِ وَنوا کِنہٕ کِہیٖنۍ؟ یہِ چھُ یاد کَرُن۔ دَواہَن ہُنٛد چھُ سارنٕے ناو یاد۔ یِہُس کُس لَگہِ دَوا، پَرُس کیٛاہ کوٚر، ہۄ سِکیب زالنہٕ خٲطرٕ کیٛاہ کوٚر پَرُس، یِمَن کیٚمٮ۪ن خٲطرٕ کُس کوٚر۔ یہِ چھُ بٕڑَن تہِ پَے۔ چھَکھ نا؟ اس لیے یِم دُعا چھِ یاد کَرٕنۍ۔ بہرحال، ابو مطر چھِ تابعی فرمان، إن عليا رضي الله عنه اشترى ثوبا ب3 دراهم۔ حضرت علی رضی اللہ عنہ ہیوٚت پَلو اَکھ مٔلۍ 3 درہمن۔ کٔژَن؟ اَصٕل پَلو ہیوٚتُکھ 3 درہمن مٔلۍ۔ فلما لبسه قال، یُتھُے لوگُکھ تہٕ دُعا پوٚرُکھ۔ یہِ تہِ چھُ شاندار دُعا۔ الحمد لله الذي رزقني من الرياش ما أتجمل به في الناس وأواري به عورتي۔ سٲری تعریٖف تٔمِس پروردگارس، الذي رزقني من الرياش، ییٚمۍ مےٚ یہِ لباسِ زیٖنت کوٚر عطا۔ ییٚمۍ مےٚ یہِ ریاش، یہِ چھُ جمع ریٖشُک۔ قرآن پاکس منٛز پَرنے مےٚ سۄ آیت، يا بني آدم قد أنزلنا عليكم لباسا يواري سوآتكم وريشا۔ اے آدم سٕنٛدیو اولادو، اَسہِ کوٚر تۄہہِ پٮ۪ٹھ سُہ لباس نٲزِل، یُس تۄہہِ ستر چھُو چھُپاوان، بیٚیہِ یُس تُہنٛدِ خٲطرٕ باعثِ زیٖنت چھُ۔ تو حضرت علی رضی اللہ عنہ چھِ پران من الرياش، اصل چھِ وَنان ریٖش جانور سٕنٛدٮ۪ن پرن، پکھن۔ تِمن کیٛاہ وَنان؟ جانورس چھُ لباس تہِ سُے تہٕ زیٖنت تہِ سۄے۔ جانورس چھُ لباس۔ تتے پٮ۪ٹھ آو یہِ لفظ تُلنہٕ، الذي رزقني من الرياش، ییٚمۍ مےٚ عطا کوٚر لباسِ زیٖنت، وما أتجمل به في الناس، ییٚمہِ سۭتۍ بہٕ لُکن منٛز چھُس روزان خوٗبصوٗرت۔ اگر نہٕ لباس تہِ آسہِ، خبر کیُتھ خوٗبصوٗرت ٲسۍ تن، لباس ورٲے باسہِ بالکل عجیٖب عجایبات تھٲومٕژ۔ اللہ تعالیٰ ہن چھِ زیٖنت بخشمٕژ کَمہِ سۭتۍ؟ لباس۔ آ، وأواري به عورتي، اور بیٚیہِ چھُس تَمہِ سۭتۍ بہٕ چھُپاوان پَنُن ستر۔ یہِ دُعا ییٚلہِ پوٚر حضرت علی رضی اللہ تعالیٰ عنہ، ثم قال، پتہٕ فرمووُکھ، هكذا سمعت رسول الله صلى الله عليه وسلم يقول، یِتھَے کٔنۍ بوٗزۍ مےٚ فرماوان کم؟ حضرت نبی اکرم۔ تہٕ یہِ تہِ چھُ اکھ دُعا۔ بہرحال، ساری روزنو نہٕ یاد کینٛہہ، اِنسانَس پَزِ کم سے کم اکھ دُعا کیٛاہ کَرُن؟ ضروٗر یاد کَرُن، پرٛٮ۪تھ کُنہِ چیٖزَس مُتعلِق۔ زبردست آداب چھِ، اِنسان وۄتھِ صُبحن نِندرِ پَرِ دُعا، بیت الخلا اَژِ اَمہِ ساتہٕ پَرِ دُعا، اورٕ نیرِ پَرِ دُعا، مسجد پاکَس منٛز اَژِ پَرِ دُعا، وضوٗ کَرِ تَمہِ ساتہٕ پَرِ دُعا، وضوٗ پَتہٕ پَرِ دُعا، مسجد پاکَس منٛز آو دُعا، نیرنہٕ وِزِ دُعا، گَرِ درٛاو نٮ۪بَر تَمہِ ساتہٕ دُعا، سفرَس منٛز دُعا۔ یِمو دُعاہو سۭتۍ چھُ اکھ روزان خۄدایَس سۭتۍ جُڑِتھ اِنسان پرٛٮ۪تھ ساتہٕ، بیٚیہِ چھِ برکات اَمِکۍ واریاہ شاندار نیران نٔنۍ۔ ہمیشہِ چھِ اَمِکۍ برکات ظٲہِر گژھان۔ نبی علیہ الصلوۃ والسلامن ہُنٛد عادت مُبارک اوس یِمن دُعاہن ہُنٛد۔ بہرحال، حضرت علی رضی اللہ عنہ فرموو، یہِ دُعا ٲسۍ کران حضرت نبی اکرم صلی اللہ علیہ وسلم۔ وعن أبي أمامة رضي الله عنه قال: لبس عمر بن الخطاب رضي الله عنه ثوبا جديدا فقال: الحمد لله الذي كساني ما أواري به عورتي وأتجمل به في حياتي. ثم قال: سمعت رسول الله صلى الله عليه وسلم يقول: من لبس ثوبا جديدا فقال: الحمد لله الذي كساني ما أواري به عورتي وأتجمل به في حياتي، ثم عمد إلى الثوب الذي أخلق فتصدق به، كان في كنف الله وفي حفظ الله وفي ستر الله حيا وميتا. رواه أحمد والترمذي وابن ماجه، وقال الترمذي: هذا حديث غريب. یَتھ منٛز چھُ بیٛاکھ اکھ ادب، ییٚمِس اللہ تعالیٰ ہن وُسعت دِژ، تٔمِس پیٚیہِ ضروٗر اَتھ پٮ۪ٹھ عمل کرُن۔ ییٚلہِ نوٚو پَلو لاگہِ، اکھ پَرِ یہِ دُعا، بیٚیہِ کَرِ پٔتِم پَلو صدقہٕ۔ یُس پرٛون کوٚرُن، سُہ کیٛاہ کَرِ؟ صدقہٕ۔ اَتھ پٮ۪ٹھ زبردست فضیلت یَتھ حدیث پاکَس منٛز۔ کیٛاہ چھُ؟ مےٚ باسان بنٛدٕے۔ کیٛاہ چھُ ادب؟ نوٚو پَلو لاگہِ، پرٛون کیٛاہ کَرِ؟ یعنی زبردست گڑبڑ چھِ اکھ گژھان۔ مےٚ چھُ واریاہ لٹہِ شاید ییٚتٮ۪ن تہِ ووٚنمُت یہِ۔ اکثر گرن منٛز چھِ حالت، أکِس أکِس نفرس چھِ ؤری وادن ہٕنٛدۍ پلو جمع بۄہرٮ۪ن منٛز۔ پانہٕ تہِ لاگہِ نہٕ وۄنۍ کِہیٖنۍ، کٲنٛسہِ چھُنہٕ دِوان تہِ کِہیٖنۍ۔ تِم گژھان ضایع۔ أڑۍ تُلان، نِوان کھاہَس منٛز، ژھٕنان تٔتھی ترٛٲوِتھ۔ یہِ چھِ زبردست ناقدری۔ اور یہِ چھِ نعمتس زبردست اکھ ناقدری، بیٚیہِ ضایع کرُن۔ یُس پلو باسہِ، حساب لگوو پننٮ۪ن پلون گرِ تھٲے نٮ۪بر کٔڑِتھ، کُس کُس چھُس بہٕ کیٛاہ کران؟ لاگان۔ یُس نہٕ لاگُن چھُ کینٛہہ، سُہ چھُ، کۭتیاہ ضروٗرت مند چھِ یِم تِمن پلون آسان پرٛاران۔ پتہٕ سُہ چھُنہٕ ضروٗری سُہ أمیٖر ٲسۍتن یا غریٖب، ییٚمِس تہِ سُہ پلو ضروٗرت لگہِ، تٔمِس دیُت۔ گرِ تھاونس منٛز کیٛاہ نیرِ تِمن؟ سمجھان چھِوا؟ ذرا لگٲیزیو پننٮ۪ن پلون حساب گرِ۔ اڑٮ۪ن چھِ بلا مبالغہ ٹراوزر ہتھ ہتھ آسان جمع، جاکیٹ 10 10، 15 15، بنیان خبر کۭژ۔ یہِ چھُ طے کہِ سٲری لاگہِ نہٕ، مگر تھٔمٕتۍ أتھۍ بے دیٖنی اور کیٛاہ وَنان، بے حسی ہُنٛد عالم یہِ کہِ نہ چھُ پانہٕ لاگان، نہ چھُ بیٚیِس دِوان۔ طریٖقہٕ چھُ یہِ، یہِ کیٛاہ کَرو؟ نی کیٛازِ نہٕ کانٛہہ؟ یہِ حظ وَنان، یُس یہِ أمیٖر چھُ آسان، سُہ وَنان یی، دَپان، بادشاہَس دَپیوکھ، قحط سٲلی اوس، دوٚپُن، اَکھ چھُنا کٔرِو۔ تیٖتیٛاہ طبقہٕ چھِ یِم تُہنٛدٮ۪ن پَلوَن دَوان، کیٛازِ نِن نہٕ؟ گَرَے واتہِ نہٕ کانٛہہ، تلاش چھُ تَتھ کَرُن۔ بہٕ وَنو تۄہہِ کیٛازِ نِن نہٕ۔ یِم اَسہِ نۄم بولہِ پٮ۪ٹھٕکۍ پَلو، یِم کَم چھِ؟ أمیٖر مُلکَن ہٕنٛدۍ استعمال کٔرمٕتۍ، أسۍ چھِ یہِ دَوان، تِمَن چھِنہ مٔلۍ ہٮ۪وان۔ کیٛازِ ہٮ۪وان مٔلۍ؟ مطلب، ضروٗرت چھِ تیٚلے ہٮ۪مو مٔلۍ۔ یِتھَے کٔنۍ چھِ پَلوَن ہُنٛد پرٛٮ۪تھ کانٛہہ ضروٗرت۔ مےٚ وُچھ کَتھ تام مُلکَس منٛز تِم کَران کٲم، بازرَس منٛز بوٚڑ دیوار اَکھ، تَتھ تھٲمٕتۍ کِلۍ لٲگِتھ۔ ییٚمِس گَرِ کانٛہہ پَلو علاوٕ، سُہ تھاوان کَتھ پٮ۪ٹھ؟ کِلِس پٮ۪ٹھ، بَس۔ اورٕ یِوان کُس یہِ أمیٖر یہِ غریٖب، تٔمِس یُس پَسنٛد تہٕ نِوان لاگان۔ یہِ گوٚو اَصٕل طریٖقہٕ۔ یہِ چھُ اَصٕل طریٖقہٕ۔ ضروٗرت منٛدَس کٲنٛسہِ تہِ دِمو، یُس یہِ لِباس کیٛاہ کَرِ؟ استعمال کَرِ، ضایع گژھِ نہٕ کِہیٖنۍ۔ گُجِرۍ برادٔری چھِ ہمیشہِ آسان پرٛاران، اَسہِ دی کانٛہہ کیٛاہ؟ تیٚلہِ کیٛازِ نہٕ دَپو أسۍ، یِم چھِنہٕ کٕہٕنۍ لاگَن وول؟ یہِ چھُنہٕ بیٚیہِ ضروٗری تُہۍ کٔرِو اَتھ صدقٕچ نیت، کانٛہہ تہِ ضروٗرت منٛد چھُ، تٔمِس دیٖتو، ضایع گوٚژھ نہٕ گژھُن۔ وۄنۍ دٔپِو تُہۍ، کِتھ کٔنۍ چھُ یہِ، کِتھ کٔنۍ گژھان؟ الحمدللہ، پٔتمیو واریاہو ؤریو پٮ۪ٹھ چھُ مےٚ الحمدللہ معموٗل ذاتی اعتبار یِہوٚے۔ واریاہو ؤریو پٮ۪ٹھ کہِ یُس نوٚو قمیٖض یزار اوٚن، پٔتِم قمیٖض یزار کوٚر صدقو، تَتھ چھِ آسان دۄہ اِنتظارَس نِنہٕ وٲلۍ۔ وۄنۍ وَنہٕ بہٕ اَمہِ موٗجوٗب یہِ کہِ تُہۍ چھِو دَپان یہِ چھُنہٕ گژھان، کہِ کیٛازِ گژھِ نہٕ؟ تو ہر گرن منٛز، اَڑٮ۪ن جایَن چھُس بہٕ وٕچھان کھہَن منٛز، بۄہرٮ۪ن منٛز بٔرمٕتۍ تہٕ ژھٕنمٕتۍ کیٛاہ؟ یہِ کُس طریٖقہٕ؟ کانٛہہ تہِ ضروٗرت منٛد لاگہِ، یہِ چھُ طریٖقہٕ۔ بہرحال، حضرت ابو امامہ چھِ تابعی، یِم فرماوان، لبس عمر بن الخطاب رضی اللہ عنہ ثوبا جدیدا۔ حضرت عمر رضی اللہ عنہ لوگ نٔے پلو۔ کیٛاہ لٲگِکھ؟ فقال، پوٚرُکھ یہِ دُعا، الحمد للہ الذی کسانی، سٲری تعریٖف تٔمِس پروردگارن، کسانی، ییٚمۍ مےٚ لٲگۍ، ما اواری بہ عورتی، تِم پلو ییٚمہِ سۭتۍ بہٕ پنُن ستر چھُس چھُپاوان، واتجمل بہ فی حیاتی، بیٚیہِ ییٚمہِ سۭتۍ بہٕ خوٗبصوٗرت چھُس بنان پننہِ زندگی منٛز۔ سُہ لباس دیُتنم، ییٚمہِ سۭتۍ بہٕ اکھ چھُس چھُپاوان ستر، بیٚیہِ چھُس کیٛاہ بنان؟ خوٗبصوٗرت بنان لُکن منٛز۔ یِہوٚے دُعا چھِ کِتابن منٛز زیادٕ پہن لیکھِتھ، أسۍ چھِ یِہوٚے دُعا کرنٲومٕتۍ بچپن پٮ۪ٹھ یاد مدرسن منٛز۔ ثم قال، پتہٕ فرموو حضرت عمر رضی اللہ عنہ، سمعت رسول اللہ صلی اللہ علیہ وسلم یقول، مےٚ بوٗز حضرت رسول اللہ صلی اللہ علیہ وسلم ٲسۍ فرماوان، من لبس ثوبا جدیدا، ییٚمۍ اِنسانن نٔے پلو لٲگۍ، فقال، پتہٕ پوٚرُن یِہوٚے دُعا، ثم عمد الی الثوب الذی اخلق، پتہٕ کوٚرُن ارادٕ تتھ پلوس کُن یُس أمۍ پرٛون کوٚر، فتصدق بہ، سُہ کیٛاہ کوٚرُن؟ أمِس یہِ دُعا تہٕ صدقٕکۍ برکت کیٛاہ گژھِ؟ کان فی کنف اللہ وفی حفظ اللہ وفی ستر اللہ حیا ومیتا۔ زِندٕ تہِ تہٕ ییٚمہِ ساتہٕ موٗدمُت آسہِ تَمہِ ساتہٕ تہِ آسہِ یہِ خۄداے سٕنٛدِس پناہَس منٛز، خۄداے سٕنٛدِس حفاظتَس منٛز، خۄداے سٕنٛدِس پردَس منٛز۔ زِندٕ تہِ تہٕ، سمجھان چھِو حظ؟ کوٗتاہ زبردست فضیلت چھِ اَتھ چیٖزَس۔ اگر، ہاں، وۄنۍ چھُ بعض اوقات اوٚن نوٚے پَلو، مگر پٔتِم تہِ چھِ سخت پانَس ضروٗرت، ٹھیٖک چھُ، مگر یَتھ پَلوَس نہٕ باسہِ وۄنۍ چھُنہٕ یہِ ضروٗرت، کم سے کم ضایع گژھنہٕ کھۄتہٕ چھُ ضروٗر۔ اِنسانَن تہِ چھِ قٕسٕم، أڑۍ چھِ اگر 4 ؤرِین تہِ پَلو لاگن، 4 وُہٕرۍ چھِ آسان تِہِنٛدۍ پَلو بالکل اَصٕل پٲٹھۍ۔ سُہ ترٛٲیِتھ ژھٕننہٕ خٲطرٕ، بیکار تھاونہٕ کھۄتہٕ چھُ بہتر کیٛاہ کَرُن؟ کٲنٛسہِ دیُن۔ اَڑٮ۪ن چھُ عادت یہِ کہِ کالہٕ لٲگِکھ پَلو، صُبحن آسان تِم ژٔٹمٕتۍ۔ بہرحال، تو ییٚمِس پَلو اَصٕل آسن، ٹھیٖک آسن، یِم پَزن ضروٗر کیٛاہ کَرٕنۍ؟ صدقہٕ کَرٕنۍ، کٲنٛسہِ ضروٗرت منٛدَس دیُن۔ یہِ چھُ ثواب دُنیاہَس منٛز تہِ تہٕ زینہٕ، مطلب، زِندٕ یوٚت کال چھُ تیوٗت کال تہِ آسہِ اللہ تعالیٰ سٕنٛدِس حفاظتَس منٛز، خۄداے سٕنٛدِس پناہَس منٛز، سُہ تہِ گوٚو حفاظتٕے، اور اللہ تبارک و تعالیٰ سٕنٛدِ پردٕ پوشی منٛز۔ بیٚیِس حدیث پاکس منٛز چھُ، "من ستر مسلما سترہ اللہ فی الدنیا والآخرہ"۔ یُس کٲنٛسہِ مُسلمانس پلو لاگہِ، پروردگار لاگہِ تٔمِس پلو دُنیاہس منٛز تہِ تہٕ آخرتس منٛز۔ واقعہ چھُ یِہوٚے۔ اللہ تعالیٰ کرِ تُہنٛدٮ۪ن پلون برکت دُنیاہس منٛز تہِ آخرتس۔ یُس کٲنٛسہِ مُسلمانس لباس دِیہِ، پنُن یہِ مطلب پردٕ پوشی خٲطرٕ پنُن لباس کرٮ۪س عطا یا نوٚوُے تہِ دِیَس، یہِ روزِ کیٛاہ ونان، أہنٛدِ خٲطرٕ صدقے جاریہ، ییٖتِس کالس سُہ پلو موٗجوٗد چھُ۔ اس لیے چھُ انشاءاللہ یہِ عادت ذہنس منٛز تھاوُن۔ خداے دِیِن عمل کرنُک توفیق۔ وعن علقمة بن أبي علقمة عن أمه قالت: دخلت حفصة بنت عبد الرحمن على عائشة وعليها خمار رقيق فشقته عائشة وكستها خمارا كثيفا، رواه مالك۔ اَمہِ سۭتۍ تہِ گژھِ انداز صحابہٕ صٲبن ہُنٛد طرزِ عمل کیٛاہ اوس لباسس پٮ۪ٹھ۔ مےٚ ووٚن تۄہہِ وۄنۍ حضرت عائشہ رضی اللہ عنہا ٲس بیٚنہِ حضرت اسماء، بوے اوسُکھ۔ أمِس بٲے سٕنٛز کورِ تہِ چھُ ناو حفصہ۔ یہِ کیٛاہ واتہِ حضرت عائشہ ہس؟ باو۔ علقمہ ابن ابی علقمہ ونان، پننہِ ماجہِ نِش یہِ حدیث پاک نقل کران، دپان، دخلت حفصة بنت عبد الرحمن، یا عبد الرحمن ابن ابی بکر سٕنٛز کوٗر حضرت حفصہ، یہِ گٔے اکہِ دۄہ خدمتس منٛز حضرت عائشہ رضی، یعنی پننہِ پۄپھِ نِش۔ کٔمِس نِش گٔے؟ باو زٕ گٔے پۄپھِ نِش، ام المومنین حضرت عائشہ رضی اللہ عنہا نِش۔ وعليها خمار رقيق، أمِس چھُ زٲیُل ڈُپٹہٕ لٲگِتھ۔ کیٛاہ چھُس لٲگِتھ؟ حضرت عائشہ نہ وٕچھ آر تہٕ نہ پار، تٔمۍ وول أمِس کلہٕ پٮ۪ٹھ بۄن تہٕ فشقته، ژھٕنِس زٕ حصہٕ کٔرِتھ۔ کیٛاہ ژھٕنِس کٔرِتھ؟ وكستها خمارا كثيفا۔ گرِ اوسُس موٚٹ، کیٛاہ وَنان یہِ، ڈُپٹہٕ۔ دوٚپنَس، "لاگ یہِ۔" دیُتنَس سُہ تہِ، وولنَس سُے اکھ۔ سمجھان چھِو حظ؟ شرارتہٕ سان برداشی گوٚو نہٕ حضرت عائشہ، تہٕ مُسلمان کورِ کِتھ کٔنۍ آسہِ یِتھ کٔنۍ؟ تِمو کیٛاہ کوٚر تَتھ؟ فشقته عائشة، حضرت عائشہ نے اس کو پھاڑ دیا اور وكستها خمارا كثيفا، اس کو موٹی اوڑھنی اس کو، مطلب، پہنائی اور اس کو، مطلب، عطا کی۔ اَتھ پٮ۪ٹھ سوال، ہُہ کیٛازِ ژھُنُن ضایع کٔرِتھ؟ ضایع کیٛازِ کوٚرُن؟ پَلو ما پَزِ ہا ضایع کَرُن؟ مُلا علی قاری رحمتہ اللہ علیہ فرموو، اَتھ اعتراض کیٛاہ چھُ؟ تہٕ مےٚ آسن تَتھ رُمال زٕ بنامژٕ۔ ژھٕنِن زٕ ژٔٹِتھ، تَتھ کیٛاہ بَنوو؟ رُمال بَنوو۔ تہٕ یہِ چھا لیکھِتھ، تِم ژھٕنِکھ پَتہٕ ترٛٲوِتھ۔ 10 چیٖزن چھِ لگان گرس منٛز پلو ضروٗرت، چھُنہ؟ اس لیے ضایع آسٮ۪کھ نہٕ کوٚرمُت کینٛہہ، مگر غیرت وٕچھِو تُہۍ کہِ یہِ کوٚرُکھ نہٕ برداشت۔ وعن عبد الواحد بن أيمن عن أبيه قال: دخلت على عائشة وعليها درع قطري ثمن 5 دراهم، فقالت: ارفع بصرك إلى جاريتي انظر إليها، فإنها تزهى أن تلبسه في البيت، وقد كان لي منها درع على عهد رسول الله صلى الله عليه وسلم، فما كانت امرأة تقين بالمدينة إلا أرسلت إلي تستعيره. رواه البخاري. نبی علیہ الصلوۃ والسلامن ہٕنٛدِس دورس منٛز زنٮ۪ن ہٕنٛدِ غُربتُک تذکرٕ۔ کۭژاہ زاہدانہ زندگی ٲس صحابیات ازواج مطہراتو اختیار کٔرمٕژ۔ امہِ باوجوٗد دینی غیرتُک حال کیٛاہ اوس؟ عبدالواحد ابن ایمن پننِس مٲلِس ایمنس نِش نقل کران، فرمان: دخلت على عائشة، بہٕ گوس اکہِ دۄہ ام المؤمنین حضرت عائشہ رضی اللہ عنہا ہٕنٛدِس خدمتس منٛز۔ وعليها درع قطري، یِمن چھِ قطری قمیٖض لٲگِتھ۔ کیٛاہ لٲگِتھ؟ قطری قمیٖض کیٛاہ گٔے؟ یہِ اوس یمنس منٛز یا بحرینس منٛز بنان پلو اکھ، سُے اوس یِمن لٲگِتھ۔ کمن؟ بالکل سُہ کھٔسِتھ اوس نہٕ، اوس سُہ سترٕ اعتبار اوس ٹھیٖک، مگر بالکل مطلب ؤسِتھ قٕسمُک پلو اوس یہِ۔ ثمن 5 دراهم، اتھ اوس قۭمتھ 5 درہم۔ کٔژ؟ دپان یِم ایمن، فقالت، یِمو ووٚن مےٚ، ارفع بصرك إلى جاريتي، ژٕ وٕچھِنۍ یہِ میٲنۍ باندی خادمہ، انظر إليها، ژٕ دِ أمِس نظر، فإنها تزهى أن تلبسه في البيت، سۄ چھَنہٕ مانان یہِ گرِ تہِ لاگُن کِہیٖنۍ۔ سۄ چھَنہٕ مانان۔ ادٕ چھَنہٕ کتھٕے کوٚت۔ نٮ۪بر کُن نی لٲگِتھ، گرِ تہِ نہٕ مانان۔ وقد كان لي منها درع على عهد رسول الله صلى الله عليه وسلم۔ حالانکہ مےٚ ٲس امچی قمیٖض نبی علیہ الصلوۃ والسلامن ہٕنٛدِس دورس منٛز۔ سُہ اوس تیُتھ شاندار پلو تمہِ ساتہٕ یِوان ماننہٕ، فما كانت امرأة تقين بالمدينة۔ مدیٖنہ پاکس منٛز ییٚلہِ تہِ کانٛہہ مہرِنۍ یی ہا سجاونہٕ، زیٖن مطلب سۄ سجاوٹ تٔمِس کرنہٕ، تو إلا أرسلت إلي، سۄ ٲس مےٚ سوزان کٲنٛسہِ نفرس گرٕ، تستعيره عارية، ہُہ ٲس کیٛاہ انان؟ دپان ٲس، کینٛژس کالس دِ، ییٖتۍ کال کیٛاہ مہرنہِ تون مۄکلہِ، تیوٗت کال ٲس سۄ منٛگناوان۔ آز چھَنہٕ مانان مےٚ کۄس لاگٕنۍ باندی۔ زمانہٕ کوٗتاہ بدلیو جلدی۔ باندی تہِ چھَنہٕ گرِ تہِ مانان سۄ لاگُن کِہیٖنۍ۔ اَسہِ ٲسۍ نہٕ مہرنٮ۪ن تہِ بنان تَمہِ ساتہٕ یِم۔ بہرحال، یہِ چھُ دور عٲلیشان لاگُن۔ منع چھُنہٕ کینٛہہ۔ لٲگِن کیُتھ رُت لاگہِ، سجاوٹُک لاگہِ، اَصٕل لاگہِ، بس خیال چھُ تھاوُن خلاف شرع نہٕ۔ درٛوگ لٲگِن، کانٛہہ پرواے چھُنہٕ۔ یَتھ چیٖزَس شریعتَن، یِم ٲسۍ پرٛٲنۍ بُزرگ تِم مُجاہدات کرناوان، تیٚلہِ ٲسۍ فرماوان کم کھیوٚن، کم شۄنٛگُن، کم کتھٕ کرنہِ، ہاں، اور لُکن سۭتۍ کمٕے پہن رلُن جُلُن۔ قلت طعام، قلت منام، قلت اختلاط بالانام اور قلت نیام۔ یِم ٲسۍ بُزرگ ونان پرٛٲنۍ۔ حضرت شیخ زکریا رحمتہ اللہ علیہ فرمان، نہ نہ، کھیٚیِن گُتُل، شۄنٛگِن تہِ گُتُل۔ ییٖتۍ کال آز شۄنٛگِتھ روزِ، تیوٗت کال روزِ، تیٖتسٕے کالس گۄناہو نِش روزِ توتہِ محفوٗظ۔ کھیٚیِن تہِ گُتُل، شۄنٛگِن تہِ گُتُل۔ البتہ یہِ، ہاں، لُکن سۭتۍ، ہاں، لُکن سۭتۍ تَتھ کَرِ تھوڑا پرہیز، زیادٕ نہٕ لُکن سۭتۍ میل جول۔ اور ژوٗرِم چیٖز کیٛاہ؟ قلت کلام، کَتھ تھوڑا کم پہن کرنہِ، زیادٕ نہٕ کینٛہہ۔ باقٕے چھُ یہِ دور چھُ سُے، یَتھ منٛز چھِنہٕ سٲری مُجاہدات وۄنۍ چلان کینٛہہ، کم سے کم مۄٹیو مۄٹیو چیٖزو نِش چھُ بچُن ضروٗری۔ تو أسۍ ہٮ۪کو نہٕ سۄ زاہدانہ زندگی سوٗنٛچِتھ تہِ کِہیٖنۍ، یۄس نبی علیہ الصلوۃ والسلامن ہٕنٛدِس دورس منٛز ٲس۔ یَتھ دورس منٛز اگر عالی شان لاگن زَنہِ تہِ پَلو، مرد تہِ پَلو، مگر بس کم سے کم یَتھ منٛز نہٕ بے پردگی گژھِ، یَتھ منٛز نہٕ بے حیٲیی آسہِ کینٛہہ، کیٛاہ وَنان یہِ، مَس آسہِ یَلَے زَنٮ۪ن، یِتھَے کٔنۍ آسہِ کیٛاہ وَنان، سٔترٕکۍ تان آسن یَلَے، یہِ گوٚژھ نہٕ آسُن کینٛہہ۔ باقٕے اگر عٲلی شان لاگن، پَرواے چھُنہٕ کینٛہہ۔ یہِ اوس تِہِنٛز زندگی حقیٖقتاً یہِ کہِ اللہ تبارک و تعالیٰ ہن اوس یِمنٕے یہِ ایٖمانِ کامل عطا کوٚرمُت، یِمو اَتھ زاہدانہ زندگی منٛز روٗدۍ ثٲبت قدم اسلامس پٮ۪ٹھ اور نبی علیہ الصلوۃ والسلامن ہٕنٛز کٔرٕکھ خدمت اور دیٖنِ اسلامس کوٚرُکھ خوٗب خوٗب مدد۔ سانہِ ذٔریعہٕ ہیٚکہِ ہا نہٕ یہِ مُمکِن تہِ گٔژھِتھ۔ حقیٖقتاً أسۍ چھِ آز دَپان أڑۍ، کاش أسۍ آسٕنۍ کَمہِ ساتہٕ نبی علیہ السلامن ہٕنٛدِس دورس منٛز۔ خۄدٲیی کٔرِن رحم، اگر أسۍ آسہٕ ہاو تَتھ دورس منٛز، خبر مُسلمان لِسٹس منٛز آسہٕ ہاوا تہِ کِنہٕ کِہیٖنۍ نہٕ، مُشکِل اوس۔ اللہ تعالیٰ ہن ٲس سٲنۍ کمزوری پَے، أسۍ أنِن یَتھ دورس منٛز۔ بہرحال، میون غرض چھُ یہِ کہِ یہِ اوس زُہد یِمن ازواجِ مطہراتن ہُنٛد، صحابیاتن ہُنٛد۔ تِمن ہُنٛد اوس یہِ پنُن تَمہِ ساتُک اَمہِ قٕسمٕچ غُربت۔ آز اگر اِنسان یِم چیٖز کَرِ نہٕ اختیار کِہیٖنۍ، مگر کم سے کم مۄٹٮ۪ن مۄٹٮ۪ن چیٖزن نِش چھُ بچُن ضروٗری۔ اللہ تعالیٰ دِیِن عمل کرنُک توفیٖق۔ پروردگار دِیِن یِم آز یِم اہم اہم چیٖز آیہِ برونٛہہ کُن، پروردگار دِیِن یِم پننِس گرس منٛز تہِ اصل پٲٹھۍ نافذ کرنُک توفیٖق۔ وآخر دعوانا الحمد للہ۔